تَلہ بَڑِ ؤنِو سٲری۔ یہِ ژٕ آز تَتہِ چھُکھ وٕچھان تِم دَجہِ گٔنٛڈۍ گٔنٛڈۍ مولوی آسان روضے پاکَس أنٛدۍ أنٛدۍ کھڑ کٔرِتھ تُکنُے، تِمن نہٕ کانٛہہ ادبٕے، یہِ چھِ بس۔ تاریخ گژھِ پرٕنۍ، تاریخ تۄہہِ لگہِ پانے پتہ۔ تُرک حکومت ییٚلہِ اکہِ دۄہ مسجد نبویہ توسیع کرنُک بنوو پروگرام۔ کیٛاہ؟ توسیع حض، نٔو بناوُن۔ اتھ چھِ واریاہ توسیع منٛز آز تام۔ تُرک حکومت یۄس اتھ ٲس سنی صحیح العقیدہ، تتھ دورس منٛز کوٚرُکھ ارادٕ، اتھ کرو وۄنۍ نٔو تعمیٖر۔ کتھ؟ مگر عاشق کمہِ آیہِ اوس حکومت چلاوان حرمین شریفین؟ تٔمۍ کوٚر دُنیہکٮ۪ن تمام حکمران یِم اسلٲمی ممالک ٲسۍ، تِمن کوٚرُن آرڈر۔ دوٚپُن، یُس یُس بچہِ زیٚیہِ، اکھ اکھ بچہِ دِیِو مےٚ۔ 500 مِستٔرۍ تہٕ میکنِک تہٕ انجینئر چھِ مےٚ تیار کرٕنۍ۔ مگر یُتھُے یہِ بچہِ ماجہِ زیٚیہِ، أمِس گژھِ تربیت تمہِ آیہِ گژھٕنۍ، أمِس گژھِ نہٕ وجوٗدس منٛز۔ محدث دہلوی یس شخصیت ہیوٚر کۄس چھِ اَسہِ ضروٗرت؟ ییٚتہِ شاہ ولی اللہ محدث دہلوی، آز برونٛٹھ 450 ؤری، کوتاہ کال؟ ؤنِو لولہٕ محبت سان، 450 ؤری۔ فیوض الحرمینس منٛز لیکھان شاہ ولی اللہ محدث دہلوی، دپان 450 ؤری آز برونٛٹھ بہٕ اوسُس 12 ربیع الاول مناوان تٔتھی، ییٚتھس نبی صٲب ماجہِ زامُت چھُ۔ آز ییٚلہِ کانٛہہ حجس گژھان، أمِس آسان زٕ نمبری پونٛسہٕ، چرسہٕ پونٛسہٕ نِمٕتۍ یورٕ، حرام پونٛسہٕ تورٕ یِوان بدلِتھ۔ دپان، تتہِ نے ہُہ تہِ کِہیٖنۍ، تتہِ نے یہِ تہِ کِہیٖنۍ۔ ہاں؟ یہِ آسان پکان ییٚتہِ کتہِ، ییٚتہِ ڈلان تورٕ یِتھٕے۔ تتہِ نے ہُہ تہِ کِہیٖنۍ، تتہِ۔ مےٚ دوٚپُس، اگر ژےٚ حلال پونٛسہٕ آسہِ نہٕ، ژٕ ڈلہِ ہیٚکھ نہٕ۔ دوٚپُن، کیٛازِ؟ مےٚ دوٚپُس، یہِ چھُ خٲلی 1925 پٮ۪ٹھ یہِ بکواس تتہِ۔ بدعقیدگی تتہِ آز پھٲلاونہٕ چھِ یِوان، یہِ چھُ انگریزن ہٕنٛدِس اشارس پٮ۪ٹھ کر پٮ۪ٹھ آمُت؟ تاریخ پٔرِو، تاریخ۔ کوتاہ کال؟ تَلہ بڑِ ؤنِو سٲری۔ یہِ ژٕ آز تتہِ چھُکھ وٕچھان تِم دَجہِ گٔنٛڈۍ گٔنٛڈۍ مولوی آسان روضے پاکس أنٛدۍ أنٛدۍ کھڑ کٔرِتھ تُکنُے، تِمن نہٕ کانٛہہ ادبٕے۔ یہِ چھِ اکھ انگریزن ہٕنٛز اکھ سٲزِش اکھ، باقٕے چھُنہٕ یہِ کِہیٖنۍ بس۔ تاریخ گژھِ پرٕنۍ، تاریخ تۄہہِ لگہِ پانے پتہ۔ تُرک حکومت ییٚلہِ اکہِ دۄہ مسجد نبویہ توسیع کرنُک بنوو پروگرام۔ کیٛاہ؟ توسیع حض، نٔو بناوُن۔ اتھ چھِ واریاہ توسیع منٛز آز تام۔ تُرک حکومت یۄس اتھ ٲس سنی صحیح العقیدہ، تتھ دورس منٛز کوٚرُکھ ارادٕ، اتھ کرو وۄنۍ نٔو تعمیٖر۔ کتھ؟ مگر عاشق کمہِ آیہِ اوس حکومت چلاوان حرمین شریفین؟ تٔمۍ کوٚر دُنیہکٮ۪ن تمام حکمران یِم اسلٲمی ممالک ٲسۍ، تِمن کوٚرُن آرڈر۔ دوٚپُن، یُس یُس بچہِ زیٚیہِ، اکھ اکھ بچہِ دِیِو مےٚ۔ 500 مِستٔرۍ تہٕ میکنِک تہٕ انجینئر چھِ مےٚ تیار کرٕنۍ۔ مگر یُتھُے یہِ بچہِ ماجہِ زیٚیہِ، أمِس گژھِ تربیت تمہِ آیہِ گژھٕنۍ، أمِس گژھِ نہٕ وجوٗدس منٛز حرام اژُن، یہِ گژھِ حافظ کلام اللہ بنُن، یہِ گژھِ عالم بنُن۔ امہِ پتہٕ کرٕ بہٕ أمِس تربیت، یہِ بناوُن بہٕ میکنِک، یہِ بناوُن بہٕ مِستٔرۍ، یہِ بناوُن بہٕ انجینئر۔ 500 کٔرِنۍ یِمے تیار مسجد نبویہ تعمیٖر کرنہٕ خٲطرٕ۔ پتہٕ بوٗزِو اہم نۄقطہٕ، تاریخس منٛز چھُ گواہ۔ دپان امہِ پتہٕ دیُتُن یِمن پوٗرٕ ڈِٹیل، 500 مِسترٮ۪ن، میکنِکن، انجینئرن، مےٚ کُن چھِوا سٲری؟ کیٛاہ دوٚپُن، مےٚ چھِ مسجد نبویہ کرٕنۍ وسیع وۄنۍ، توسیع، نٔو تعمیٖر نو۔ اہن حض، وۄنۍ کیٛاہ دوٚپُن، مےٚ دِیِو پوٗرٕ ڈِٹیل۔ ییٚلہِ یِمو کمپلیٖٹ کوٚر، کیٛاہ چھُ کرُن، کۭژاہ کَنہِ لگہِ، کیٛاہ لگہِ، دوٚپنکھ، مدیٖنہٕ نٮ۪بر 12 کِلوٗمیٖٹر پیٚیہِ سورُے میٹیٖریل۔ مدیٖنہٕ نٮ۪بر کوتاہ کال، کوتاہ دوٗر؟ 12 کِلوٗمیٖٹر گژھِ سورُے مسجد نبویُک میٹیٖریل پیوٚن۔ بہر سٔنزیو ادب کتھ سۭتۍ چھِ ونان۔ آج ہم ادب کریں گے تو لوگ کہتے ہیں شرک کیا۔ سنو، دوٚپنکھ، یہاں روضہ رسول ہے، یہاں مصطفیٰ ہے۔ اللہ، اللہ، اللہ۔ لہذا دپان ییٚلہِ مسجد نبویہ لٲجِکھ بناوٕنۍ، وۄنۍ چھِنہٕ حض کٔنۍ لاگان، کٔنۍ۔ یہِ چھِ کُنہِ ساتہٕ گژھان ژھوٚٹ زیٖٹھ۔ پتہٕ کیٛاہ کران کٲرۍ گر؟ ہٮ۪وان چھا؟ أمۍ اوس آرڈر کوٚرمُت۔ یہِ ٲس کٔنۍ سیوٚد، بیٚہہِ نہٕ کُنہِ جایہِ کینٛہہ۔ گۄڈٕ نِیِو میٖنِتھ یورے برابر۔ اَتھ گژھِ نہٕ پرابلم گژھٕنۍ کینٛہہ۔ وۄنۍ اگر باے دِ وے کُنہِ کنہِ پیٚیہِ رژھ کھنٛڈ تُلٕنۍ، واپس گٔژھِو 12 کِلوٗمیٖٹر دوٗر۔ یہاں ذرا بھر بھی آواز مت نکالنا، مصطفیٰ کا روضہ یہاں۔ اگر کنہِ پیٚیہِ ہا نا 10 ٹھس دِنۍ، 10 لٹہِ اوس پٮ۪وان واپس گژھُن۔ ہائے ہائے ہائے، ہائے ادب کیا، دیکھو ادب کس چیز کا نام ہے۔ اور آج اپنے آپ کو موحد کہنے والا روضہ پاکس کُن آسان شانہٕ کٔرِتھ بے ادبی سان، پتہٕ اگر تتٮ۪س کانٛہہ ادب سان پٲٹھۍ کھڑا، اس کو شرک کا فتویٰ لگاتے ہیں۔ مےٚ ووٚن 450 ؤری برونٛٹھ شاہ ولی اللہ محدث۔ کوتاہ کال؟ کیٛاہ دپان؟ بہٕ اوسُس میٖلاد کتٮ۪س مناوان؟ شاباش، شاباش۔ وۄنۍ مٲنۍ وا 450 ؤری برونٛٹھ کِنہٕ 96 ؤری برونٛٹھ؟ کتھ آیہِ وۄنۍ اَننہِ ذٔریعہٕ سمجھ۔ 450 ؤری برونٛٹھ یہِ تتہِ اوس، تہِ مانِوا کِنہٕ یہِ 96 ؤری پٮ۪ٹھ تتہِ چھُ؟ 1925 پٮ۪ٹھ یُس نوٚو بکواس تتہِ آو، یہِ آو 1925، تاریخ چھِ گواہ۔ بہٕ یۄس کتھ ونان چھُس، یہِ چھُ کوتاہ کال برونٛٹھ؟ لیکھان کُس؟ شاہ ولی اللہ محدث، کتاب گوٚو مٔشِتھ، فیوض الحرمین۔ یتھ کُن، یتھ تہِ کٔرِو تھوڑا قدر، یہِ وسان یپٲرۍ یورٕ، یہ کس لیے؟ آپ کو کچھ سمجھانے سکھانے کے لیے ہوتا ہے۔ یاد بھی رکھو نا کچھ، پتہٕ چھُ بیٚیہِ آسان دپان تٔمۍ کیٛاہ ووٚن۔ عالم شاہ ولی اللہ محدث دہلوی، کتاب ٹائم۔ دپان بہٕ اوسُس میلاد مناوان أتھۍ جایہِ ییٚتٮ۪تھ نبی ماجہِ زامُت چھُ۔ بٕے ہوت نہٕ کینٛہہ۔ شاہ ولی اللہ دپان بٕے ہوت نہٕ کینٛہہ۔ عربٕکۍ تمہِ وقتٕکۍ سٲری لوٗکھ ٲسۍ یِوان لالٹیٖن ہے ہے۔ رٲتۍ راتس اوس چراغاں اتھ جایہِ گژھان، یتھ جایہِ نبی ماجہِ زاو۔ رٲتۍ راتس اوس چراغاں آسان، بیٚیہِ ٲسۍ رٲتۍ راتس کران ذکرِ میلادِ محمد عربی صلی اللہ علیہ وسلم۔ اچھا، 450 ؤری برونٛٹھ مانُن دیٖن کِنہٕ 1925 پتہٕ یہِ آو؟ اونچا بولیے۔ اوے چھِ دپان، سون چھُنہٕ نوٚو کٕہٕنۍ چیٖز، سون چھُ پرٛون سورُے۔ اوے چھِ أسۍ دعویٰ سان ونان، ڈٔلمٕتۍ چھِنہٕ أسۍ کینٛہہ، ڈٔلۍ تِم یِمو یہِ وتھ ترٛٲو۔ اوے چھِ أسۍ دعویٰ سان ونان، اتحاد چھُنہٕ اَسہِ کرُن کینٛہہ، اتحاد چھُ تِمن کرُن یِم نٮ۪بر درٛاے۔ أسۍ چھِ اوے اتحاد ونان، تِمن کٔرِو، تُہۍ یِیِو واپس، تُہۍ چھِو ژٔلمٕتۍ ییٚتے۔ تُہنٛدۍ جد تہِ ٲسۍ یی کران، تُہنٛدۍ اجداد ٲسۍ یی کران، سٲنۍ علماء مشائخ ٲسۍ یی کران۔ لہذا ہم اسی پر ہیں۔ اگر آپ کو اتحاد کرنا، اپنا چھوڑ اس میں آ جا، ہم گلے لگا لیں گے، یہی اتحاد ہے۔ تۄہہِ آسِوٕ معراجُک واقعہ بوٗزمُت، بہٕ چھُس وۄنۍ یِنہٕ وول، بہٕ چھُس یِوان وول ماہِ رجب وۄنۍ وارٕ کارٕ، اللہ تعالیٰ ویژھِنۍ اَسہِ انشاءاللہ۔ ماہِ رجبس منٛز چھُنہ معراج بوزان؟ مولوی صٲبس گژھِ دَپُن، تَمہِ دۄہ مےٚ بوزناو حظ یہِ خبر پران چھا تِم کِنہٕ کِہیٖنۍ نہٕ، سُہ گٔے بیٛاکھ کَتھ۔ مولوی صٲب، أمِس گژھِ دَپُن، مےٚ بوزناو حظ۔ حضوٗرو فرموو، بہٕ چھُسن، مےٚ وُچھ موسیٰ کلیم اللہ قبرِ منٛز تھوٚد ؤتھِتھ پران نٮ۪ماز۔ یہِ چھُ معراجُک صحیح واقعہ۔ بہر بوٗزِو، مسلمُک حدیث۔ کیٛاہ فرموو؟ مےٚ وُچھ موسیٰ کلیم اللہ۔ رأیت موسیٰ کان یصلی فی القبر قائما۔ حضوٗرن ہُنٛد معراج اوسا خواب کِنہٕ دیٖدن؟ بڑِ دیٖوٕ جواب۔ دیٖدن۔ ییٚمہِ معراجٕچ بہٕ کتھ کران، یہِ چھُ دیٖدن۔ سبحان الذی اسریٰ، یہِ چھُ دیٖدن۔ ثم دنا فتدلیٰ فکان قاب قوسین او ادنیٰ، یہِ چھُ دیٖدن۔ یہِ چھُنہٕ خواب معراج کینٛہہ۔ دپان نبی، بہٕ چھُسن موسیٰ تھوٚد ؤتھِتھ وُچھان قبرِ منٛز نٮ۪ماز پران۔ ؤنِو، نبی پاکن وُچھا موسیٰ تھوٚد ؤتھِتھ؟ جواب دِیِو مےٚ سٲری۔ نبی پاکن وُچھا سٲری نبی مسجد اقصیٰ ہس منٛز؟ تِم آیا نٔنۍ پٲٹھۍ؟ ان بدعقیدوں کو ہوا کیا؟ جب سارے نبی اپنی اپنی قبروں سے نکل کر کے مسجد اقصیٰ میں آ جائیں گے اور مقتدی بنیں گے، تو جو ان سارے نبیوں کا مسجد اقصیٰ میں نبی بن کے امام بنے گا، کیا وہ اپنی قبر سے نکل کر اپنے غلاموں کے گھر تشریف نہیں لا سکتے ہیں؟ ہوا کیا ان لوگوں کو؟ اسی لیے میں نے کہا، یہ ایمان نہیں، یہ اسلام نہیں، یہ مومن نہیں، یہ کوئی اور ہو سکتا ہے اسلام کے نام پر۔ جو مومن ہوتا، اس کا عقیدہ یہ ہوتا ہے۔ وۄنۍ کیٛاہ دَپان نبی، مےٚ وُچھ موسیٰ کلیم اللہ۔ بولو۔ قبرِ منٛز۔ ٹھیٖک، یہِ ہن چھَنہٕ مےٚ وَنٕنۍ اصلی کینٛہہ، مےٚ چھِ اصلی یِمن بدل کَتھ وَنٕنۍ۔ فرمان، بہٕ اوسُس بُراقس پٮ۪ٹھ سوار۔ جبریل امین اوس مےٚ کُنہِ کُنہِ جایہِ وَنان، بۄن وَس حظ، بۄن وَس حظ، بۄن وَس حظ، صلی رکعتین، صلی رکعتین، صلی رکعتین۔ ییٚتٮ۪تھ پَر زٕ رکعت، ییٚتٮ۪تھ پَر زٕ رکعت۔ أکِس جایہِ ووٚن مےٚ حضوٗر، جبریل، ای مکان ہذا؟ جبریل امین فرموو، صلی رکعتین۔ حضوٗر، بۄن أنِو تشریٖف، بُراق پٮ۪ٹھ زٕ رکعت پٔرِو نٮ۪ماز۔ مےٚ ییٚلہِ زٕ رکعت پٔرۍ، ای مکان جبریل، ای مکان ہذا؟ ہذا مولد عیسیٰ، ییٚتٮ۪تھ چھُ عیسیٰ زامُت ماجہِ۔ ہاں، ییٚتٮ۪تھ چھُ حضرت عیسیٰ زامُت۔ انصاف کٔرِو میانیو عزیزو، مخالفت مت سمجھنا، مخالفت مت سمجھنا۔ حقیقت پر مبنی باتیں عرض کر رہا ہوں، جواب دینا خود انصاف کی ترازو میں، میرے باتوں کو تول لینا۔ عیسیٰ علیہ السلام ییٚتٮ۪تھ ماجہِ زاو، پیغمبر آخر الزمان نبیَن ہٕنٛدِس سردارس، عیسیٰ سٕنٛدِس سردارس آو بۄن وننہٕ، ؤسِو، ییٚتٮ۪تھ پٔرِو۔ اب میں آپ سے سوال کرنا چاہتا ہوں، ییٚتٮ۪س عیسیٰ ماجہِ زاو، اَتٮ۪س پَرِ سٲنۍ نبیَن، ییٚتٮ۪س سون نبی زاو۔ ہاے، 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 ہاے۔ ییٚتہِ حض نبیَن ہُنٛد نبی زاو، ییٚتہِ حض آمنہ سُنٛد لال زاو، ییٚتہِ حض امام الانبیاء زاو، ییٚتہِ حض محبوب پروردگار زاو۔ انصاف کٔرِو میانیو عزیزو، اتہِ حض کۭژاہ احترامٕچ جاے گٔژھ آسٕنۍ۔ اتٮ۪تھ کوتاہ ذکر و اذکار گوٚژھ آسُن، اتٮ۪تھ کوتاہ اہتمام گوٚژھ آسُن، اتٮ۪تھ کوتاہ انتظام گوٚژھ آسُن۔ مگر موجود حکومتن چھِ لائبریری بنٲومٕژ، لُکن چھُنہٕ تُکُن دِوان پکنَے۔ میٲنِس نبیَس آو وننہٕ، کتہِ پرِ نماز؟ ییٚتہِ حض وۄنۍ چون تہٕ میون نبی غمخوار زاو، اتہِ حض کۭژاہ نماز گٔژھ یِنۍ پرنہٕ؟ مگر اتھ ٲس یِوان پرنہٕ 1905 برونٛہہ برونٛہہ۔ ییٚمیُک مےٚ اکھ حوالہٕ دیُت، خبر یاد روٗد؟ کٔمۍ سُنٛد؟ آے شاباش، شاہ ولی اللہ، کتاب، ٹائم، آے تیٲری۔ 450 ؤری دپان اتھ جایہِ ٲسۍ لُکھ یِوان تہٕ میٖلاد مناوان، مجلس مناوان، رٲتۍ راتس چراغاں کران، ذکرِ میٖلاد کران۔ دپان شاہ ولی اللہ، یہِ اکھ کتھ تہِ۔ دپان باقی مجلسن منٛز یِمن بہٕ گژھان اوسُس، تِمن اوسُس وٕچھان نوٗر وسان ہیرٕ۔ مگر اتھ مجلس اوس نہٕ ہیرٕ وٕچھان نوٗر، اتھ اوس بۄنے نوٗر ہیوٚر کھسان۔ امہِ مجلس منٛز اوس نوٗر کھسان۔ سبحان اللہ۔ میانیو عزیزو، میانیو بزرگو، اوے دوٚپُم، سٲنۍ تاریخ چھنہٕ از کینٛہہ، یہ 1400 سالہ تاریخ ہے۔ اونچا بولیے یا رسول اللہ۔ اوے دوٚپُم، سون نبی ہیٚکہِ وٕنکیٚس تہِ تشریف أنِتھ۔ تیٚلہِ ؤنِو دِل کھوٗلِتھ، عربُک سُہ لال میونُے یی نا از سال۔ یہِ یژھان عرض کرُن، شاہ ولی اللہ، یِہوٚے شاہ ولی اللہ محدث۔ پننِس باب صٲبس متعلق لیکھان، شاہ عبدالرحیم دہلویس۔ دپان، یہِ تہِ اوس ہر ؤری میٖلاد مناوان۔ کوٗتاہ کال برونٛٹھ؟ آے نہ ہتھ نہ۔ 100 ؤری گوٚو یتھ، یُس از اتہِ چھُ۔ 450 ؤری گوٚو۔ دپان، میون بابہٕ شاہ عبدالرحیم صٲب اوس کیٛاہ مناوان؟ 2 ربیع الاول، گرِ، گرِ۔ اوے دپان، أسۍ چھِ گرن منٛز مجلس مناوان۔ گرن منٛز کران سال رسول کریمس، دعوت کران، تیٚلہِ آو سون گرن تہٕ تشریف۔ یہِ چھُنہ ہُہ حدیث یُس مےٚ گۄڈے عرض کوٚر کہِ میٲنِس اُمتس منٛز یی میانہِ پتہٕ اکھ جماعت، تِمن آسہِ میانہِ دیٖدارُک شوق۔ اوے چھِ أسۍ گرن منٛز تہِ دیٖدارٕچ دعوت دِوان۔ حبیب تشریف ان تہٕ اَسہِ ہاو تہٕ پنُن دیٖدار۔ أسۍ کرہوے پنٕنۍ اولاد قربان، أسۍ کرہوے پنُن مال قربان، پنُن عزت مٹاوو ژےٚ پٮ۪ٹھ، پنُن مال مٹاوو ژےٚ پٮ۪ٹھ، مگر اکھ دیٖدار دِتھ یا رسول اللہ۔ یہِ چھُ تٔتھۍ حدیثس ترجمٲنی۔ اللہ اللہ میانیو عزیزو، اوے موٗجوٗب کیٛاہ ونان شاہ عبدالرحیم صٲب، شاہ ولی اللہ لیکھان باب صٲبس مُتعلق، دپان ہر ؤری اوس کران میٖلاد، عالی شان، اہتمام، انتظام، دعوت، علماء، نعت خوان، مدح، درود، نعت، مدح، وعظ، تبلیغ، ذکر میٖلاد۔ مگر اکھ ؤریا گوٚو، تنگی گٔے، مالٕچ تنگی گٔے، مالٕچ۔ أمۍ أنۍ چنہٕ مٲلۍ، دوٚپُن، پھُٹُن گوٚژھُم نہٕ میٖلاد، پھُٹُن گوٚژھُم، یہِ کرٕ ہا پرٛٮ۪تھ ؤریہِ۔ دوٚپُن، أمۍ أنۍ چنہٕ مٲلۍ، اَتی گوٚو بازر، یِم أنۍ چنہٕ مٲلۍ بٲگراوٕنۍ۔ لُکو دوٚپُس، یہِ کیٛاہ؟ دوٚپُن، آز ہیٚکہِ نہٕ تَمہِ آیہِ انتظام گٔژھِتھ، مگر آج میلاد مصطفیٰ، لے جاؤ چنے کھاؤ، حضور کی محبت میں۔ مگر اَمے رٲژ دیُت نبیَن خوابس۔ شاہ ولی اللہ محدث دہلوی لیکھان، اَمے رٲژ دیُت حضوٗرو خوابس منٛز۔ دپان شاہ عبدالرحیم دہلوی رحمۃ اللہ، مےٚ وُچھ نبی کھٮ۪وان چنہٕ۔ اے رب تھٲینو قبوٗل انشاءاللہ۔ حضوٗر کھٮ۪وان۔ مےٚ دوٚپ، میانہِ نبی، یہِ کیٛاہ؟ دوٚپُن، بہٕ چھُس چنہٕ کھٮ۪وان۔ دعوت ٲس نہ، از اوس نہ تُہنٛدِ گرِ۔ ووٚن مےٚ، یا زُو میانہِ حبیب، از تانۍ مےٚ کم کم میٖلاد کٔرۍ، عٲلی شان دعوتہٕ کٔرۍ، یوٗت تہٕ تیوٗت خرچوم۔ از آکھ نہٕ ژٕ مےٚ خوابس منٛز از تانۍ۔ از معموٗلی چنہٕ۔ دوٚپنس، شاہ عبدالرحیم، از تانۍ اوسُکھ ژٕ پانے مطمئن گژھان۔ از گٔیاکھ ژٕ غٲر مطمئن ہیوٗ، خبر انتظام گوٚو نہٕ تَمہِ آیہِ۔ لہذا چانہِ اطمینان موٗجوٗب پیوٚو مےٚ پانے خوابس منٛز دیٖدار دِنہٕ خٲطرٕ۔ تیٚلہِ دِیِو مےٚ جواب، اگر پٔزۍ پٲٹھۍ چھِو یژھان سون نبی گوٚژھ تشریف اَنُن سانٮ۪ن گرن، اَسہِ تہِ گوٚژھ دیٖدار دیُن۔ مگر مےٚ ووٚن، ییٚلہِ نہٕ کُنہِ دیٖدار میلہِ، قبرِ منٛز میلیا؟ شاباش، شاباش۔ پردٕ چھا وۄنۍ اسہِ کِنہٕ پردٕ چھُ نبیَس؟ پردٕ چھا اسہِ کِنہٕ ملٲیکن؟ پردٕ چھا اسہِ کِنہٕ خدایس؟ اگر نہٕ دُنیاہس منٛز یہِ پردٕ تھوٚد وۄتھِ، یہِ کتہِ وۄتھِ ضروٗر تھوٚد؟ مگر واے بدنصیب تِم تتہِ تہِ کرٛٮ۪کھ روے وٕچھِتھ لا ادری۔ بہٕ چھُسن نہٕ زاننٕے۔ روے ہٲیِتھ تہِ وَنہِ یہِ بدنصیب۔ بہٕ چھُسن نہٕ۔ وۄنۍ وۄنۍ پردٕ چھِ عاشقِ نبیَس۔ قبرِ منٛز یِیہِ سارنٕے رویہِ نبی ہاونہٕ۔ ماشاء اللہ، ماشاء اللہ۔